أسۍ چھِ اَمہِ دۄہ تہِ بعضے دروازس پٮ۪ٹھ آمتِس یقیٖنی مسکیٖنس ونان، "آز تہِ تھاو معاف"، حالانکہ کم از کم ہٮ۪کو أسۍ تٔمِس یہِ ماز پیٖس دِتھ۔ واریاہ چھِ دَپان، یِم حظ چھِ پَتہٕ اَتھ کران کاروبار یا وغیرہ دٔلیٖل وَنان۔ اگر تِم تَتھ، گۄڈٕ ؤنِو تُہۍ کوٗتاہ، کَتھ چھِ تِم کاروبار کران، پَتہٕ کۭتیٛاہ کرور چھِ تِمن یِوان۔ پَتہٕ اگر تِم پٔزۍ پٲٹھۍ آسوٗدہ حال بَنے، انشاءاللہ سُہ تہِ چھُنہٕ غلط کینٛہہ، اَکھ مُسلمان بَنیو آسوٗدہ حال۔ اس لیے یِمو خیالو اندرٕ نیٖرِتھ گٔژھۍ أسۍ۔ بیٚیہِ یُس زَن اَکھ اہم چیٖز چھُ، یُس بہٕ عرض کران چھُس، اَتھ منٛز تربیتی مسلہٕ، سُہ گوٚو، وۄنۍ دیُت اَسہِ آز أمِس غریٖبَس یہِ حظ 50 گرام یا 20 گرام یہِ ماز پھوٚل۔ سوال چھُ، غریٖبَن، مسکیٖنَن، محتاجَن ہٕنٛزِ آبیٲری ہُنٛد یُس زَن اِسلامِک پروگرام چھُ، سُہ کوٚرا اَسہِ کمپلیٖٹ اَمے سۭتۍ؟ کیٛاہ زکوٰۃ تہِ گٔیا اَسہِ معاف؟ یِتھ پٲٹھۍ تُہۍ واریاہ لوٗکھ وٕچھو، زکوٰتَس مُکمل مُنکِر، قۄربان کٹھ چھُ سُہ 3 رٮ۪تھ برونٛٹھ تھاوان ہٮ۪تھ۔ سُنت پالان، مگر فرضس اند ہٮ۪تھ آسان انکار، عملی طور انکار۔ بعض لوٗکھ آسان زبٲنی طور تہِ انکار۔ اگر سُہ بسم اللہ اکھ انسان ترٛاوِ، أمۍ سٕنٛدِس اتھ جانورس کیٛاہ حظ پوزیشن روزِ؟ یہِ چھِ حظ حلال کِنہٕ حرام؟ قۄربٲنی ؤژھ حظ نکھٕ؟ گۄڈٕ وٕچھِو تُہۍ، جانورٕے گوٚو مُردار۔ کینٛہہ علماء چھِ ونان کہِ اگر سہون بسم اللہ مٔشِتھ گژھِ، سُہ تہِ چھُ مُردار۔ سہون۔ حالانکہ یہِ چھُ، اگر أسۍ عام پٲٹھۍ وٕچھو مشرفُک معاملہٕ، مشرفُک معاملہٕ چھُ اللہ تعالیٰ فرماوان کہِ ربنا لا تؤاخذنا ان نسینا او اخطأنا۔ رۄبا، اَسہِ رٔٹہِ زِ نہٕ اَتھ پٮ۪ٹھ کہِ اگر اَسہِ بھوٗل چوٗک گوٚو یا اَسہِ مٔشِتھ گوٚو۔ عام پٲٹھۍ چھِ أسۍ وَنان مشرف چھُ معاف، مگر اَتھ ذبحَس پٮ۪ٹھ یُس یہِ بسم اللہ چھُ، یہِ چھُنہٕ وضوٗوُک بسم اللہ۔ وضوٗوُک بسم اللہ چھُ سُنت، تَمِچ رِوایت چھِ اختلٲفی، سُہ چھُ اَکھ ہلکہٕ مسلہٕ بمقابلہٕ یہِ حظ یہِ بسم اللہ۔ ییٚتٮ۪ن چھُ سَنُن أکِس نۄقطس اہم، سُہ گوٚو یہِ کہِ اگر اکھ انسان یہِ قۄربٲنی ہُنٛد جانور چھُ، یہِ حظ پالان، اوٗنٹ اگر قۄربان آسہِ کرُن، کٔژَن ؤرین چھُ پالان؟ کٔژَن حظ ؤرین؟ 5 ؤرین۔ سہل کتھ چھنہٕ کہِ 5 ؤرین اوٗنٹ پالُن۔ ییٚتہِ چھِ اَسہِ یِمن دۄہن منٛز اکثر یِوان لوٗکھ کران سوال، مےٚ حظ اوس تھوٚومُت یِتھ پٲٹھۍ جانور۔ سُہ حظ چھِ تٔمِس وٲنٛس وۄنۍ کم، وۄنۍ کرون، تھاوون نہٕ تیٚلہِ، کٕنون نہٕ تیٚلہِ، تیٚلہِ اَنون بدل۔ سون سوال چھُ فوراً آسان، ییٚلہِ تۄہہِ أمِس جانورس پٮ۪ٹھ نیت کٔروٕ، تۄہہِ اوس نا تَمہِ دۄہ پاے قۄربٲنی ہُنٛد ڈیٹ کیٛاہ چھُ؟ تۄہہِ ٲس نا پتہ تَمہِ ساتہٕ کیٛاہ آسہِ أمِس وٲنٛس؟ تۄہہِ کیٛاہ، سُہ اعتبار کٔرِتھ اوس نا تۄہہِ وٕچھُن کہِ یہِ لگیا؟ وۄنۍ اگر تۄہہِ کوٚروٕ یہِ کہِ نسا یہِ چھُ کرُن، آز اگر تۄہہِ وۄنۍ یہِ کلیئر گوٚو کہِ نسا یہِ چھِ وٲنٛس کم، تُہۍ کیٛازِ پیٲرِو نہٕ آیندس؟ کینٛہہ رٮ۪تھ پیارنہٕ، کینٛہہ اکھ ؤری پیارنہٕ خٲطرٕ چھُنہٕ آسان لۄکٹِس جانورس اکھ انسان تیار۔ بیٚیہِ تِم لوٗکھ تہِ یِم عادتن چھِ جانور یِم رچھان، تِم تہِ چھِ دپان، اسہِ حظ چھِ وۄنۍ مشقت۔ یِم چھِ سماجس منٛز مسلہٕ لبنہٕ یِوان۔ اس لیے اوٗنٹ 5 ؤرین پالُن چھَنہٕ لۄکٕٹ کتھ۔ وۄنۍ پول أمۍ 5 ؤرین اوٗنٹ۔ امہِ پتہٕ ییٚلہِ یہِ ذبح چھُ أمِس کران قۄربٲنی کے طور پر بسم اللہ ورٲے۔ پتہٕ اگر کٲنٛسہِ تہِ انسانس پرٛژھو، أمِس تھوڑا تہِ دیٖن پتہ آسہِ، تٔمِس دپو، "یہِ گوٚو حظ قۄربٲنی؟" سُہ دپہِ، "یہِ حظ چھُنہٕ عام ذبح تہِ، یہِ حظ گوٚو مُردار، یہِ نے قۄربٲنی کپٲرۍ ونو أمِس؟" گوٚو، أسۍ چھِ یہِ تبادلے یوت کران، ییٚلہِ کہِ زن اتھ بُنیادس پٮ۪ٹھ اوس نہٕ مےٚ نظر انداز کرُن ہُہ، ییٚمہِ ساتہٕ أسۍ ہمساین ہٕنٛدِ لسٹٕچ کتھ کران۔ ٹھیٖک چھُ، کُنہِ جایہِ چھِ گفٹس تبادل کرُن تہِ صحیح، مگر ییٚتنَس چھُ ہمسایگی ہٕنٛدِ اعتبار، ییٚتنَس چھِنہٕ أسۍ تبادل کہِ اعتبار کران، ییٚتنَس چھِ أسۍ ہمسایگی ہٕنٛدِ اعتبار آسان دِوان۔ اس لیے یہِ گوٚژھ نہٕ گژھُن۔ حتیٰ کہِ تُہۍ وٕچھوُکھ بعض لوٗکھ، تِم چھِ ہمساین تہٕ دوٗر رشتہٕ دارن دِوان، مگر پننِس بٲیِس چھِنہٕ پیشی کران، یَس سۭتۍ محبت بڑاونٕچ زیادٕ ضروٗرت ٲس۔ کینٛہہ وٕچھوُکھ تُہۍ تِم تہِ لوٗکھ یِم زن یہِ تحفہٕ تامَتھ چھِ رد کران، حالانکہ ہدیہِ چھُنہٕ رد کرنہٕ یِوان دیٖنِ اسلامس منٛز، مگر قۄربٲنی ہُنٛد ماز تامَتھ تہِ چھِ رد کران تِم حسدس تہٕ عداوتس تہٕ بغضس منٛز۔ اللہ تعالیٰ ہس کُن چھُ بے شمار حمد و ثنا۔ محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ بے شمار درود و سلام۔ امہِ پتہٕ چھُ تۄہہِ سارنٕے مُبارک، بالخصوص تِمن یِم ییٚمہِ درسی تربیتی سلسلٕکۍ روحِ روان چھِ۔ اللہ تعالیٰ کٔرِن تِمن سارنٕے ہٕنٛز یہِ کوٗشِش قبوٗل۔ بیٚیہِ یِم تُہۍ استقامت سان یتھ مجلس منٛز بیہان چھِو، اللہ تعالیٰ بخشِن تُہنٛدِس بیٚہنس تہِ، یتھ پرنس تہٕ یتھ بوزنس تہِ شرفِ قبولیت۔ بیٚیہِ دِیِن پتہٕ اللہ تعالیٰ رٕژ کتھ بوٗزِتھ سمجھنُک پتہٕ عملاونُک توفیق۔ أزیُک یُس زن مختصر یہِ کلام چھُ، یہِ چھُ قربٲنی ہٕنٛدِس سلسلس منٛز، چونکہ یہِ چھُ وٕنکیٚنس وقتٕچ ضروٗرت تہِ کہِ اَمِکۍ احکام یِن کینٛہہ تھوڑا یاد پاونہٕ۔ یہِ چھِ سۄ عبادت یۄس زن سالانہٕ اَسہِ کرنُک موقعہٕ چھُ میلان، توے کِنٮ۪تھ چھِ اَمِکۍ احکام پٮ۪وان یاد پاوٕنۍ۔ بہٕ گژھٕ نہٕ شاید زیادٕ فقہی مسائلن کُن، مگر زیادٕ پہن یُس زن میون فوکس چھُ، سُہ چھُ قربٲنی ہٕنٛدِس بارس منٛز تربیتی مسائلن پٮ۪ٹھ۔ تہٕ اللہ تعالیٰ ہس منٛگو سُہ دِیِن اَسہِ رٕتہِ انمانہٕ قربٲنی ہُنٛد یہِ سُنت ادا کرنُک توفیق، بیٚیہِ کٔرِن سارنٕے مُسلمانن ہٕنٛز یہِ قربٲنی قبوٗل۔ قربٲنی ہٕنٛدِس سلسلس منٛز یُس گۄڈٕنیُک لفظ یا نۄقطہٕ اَسہِ زانُن چھُ، سُہ چھُ قربٲنی کتھ چھِ ونان۔ عام انسانس چھُ یی پتہ کہِ یہِ چھُ اکھ جانور ذبح کرُن تہٕ بس، مگر اسلٲمی تعلیٖماتن منٛز یُس اتھ خٲطرٕ امِچ تعریٖف وننہٕ آمٕژ چھےٚ، تتھ چھُ پنُن اکھ فٲیدٕ اکھ، توے چھُ ضروٗری کہِ سُہ ونو۔ دوٚپمُت چھُکھ، اسم لما يذبح أو ينحر من النعم تقربا لله تعالى في أيام النحر۔ یہِ ہسا چھُ تتھ جانورس ناو، یعنی قربٲنی، یُس زن ذبح یا نحر چھُ یِوان کرنہٕ۔ ذبح چھُ اسلٲمی طریٖقس پٮ۪ٹھ جانور سٕنٛدِس مارنس ونان، تہٕ اتھ منٛز بطور خاص یُس اوٗنٹہٕ سُنٛد مخصوٗص طریٖقہٕ چھُ، تتھ چھِ نحر ونان۔ مگر اتھ منٛز یُس اہم لفظ چھُ، سُہ چھُ تقربا للہ تعالیٰ۔ یُس یہِ جانور ذبح چھُ کرنہٕ یِوان، یہِ کیازِ چھُ کرنہٕ یِوان؟ کیٛاہ اتھ اندر چھا ماز کھیوٚن مطلب آسان؟ کیٛاہ اتھ اندر چھا مطلب آسان کہِ أسۍ ہاوو لوٗکن پنُن پان، أسۍ چھِ دیٖندار؟ اتھ اندر کیٛاہ مطلب چھُ آسان؟ کیٛاہ یہِ چھا مانہٕ مانہٕ آسان کہِ کٲنٛسہِ شخصن کٔرۍ زٕ کٹھ، أسۍ یِمو کرو ژور مثال، یا کٲنٛسہِ ہیوٚت اکھ کٹھ رۄپیس 20,000، بہٕ دپہٕ بہٕ نیرٕ أمِس برونٛٹھ، یِہوٚے کٹھ ہٮ۪من بہٕ 40,000؟ یۄس بعضے مقابلہ آرٲیی نہ شرعی چھِ صحیح آسان نہ عقلی، کیٛاہ تِمنٕے مقابلہ آرٲیین ہُنٛد ناو چھا قربٲنی؟ تِم سٲری چیٖز چھِ ؤسۍ پٮ۪وان ییٚلہِ علماء اتھ اندر کوٚر ذِکِر، دوٚپُکھ تقربا للہ تعالیٰ۔ اگر أسۍ اتھ قربٲنی ہُنٛد ناوٕے وٕچھو، یُس أسۍ ونان یہِ چھِ قربٲنی، تہٕ قرآنِ کریٖمس منٛز چھُ لفظ قربان تہِ استعمال گوٚمُت۔ تمہِ اعتبار ونو کہِ قربٲنی چھُ عربی لفظ قربانہٕ أنٛدرٕ درٛامُت، یا دوٚیمٮ۪ن لفظن منٛز ونو، یہِ چھُ عربی ناو۔ ونان کتھ چھِ عربیس منٛز؟ قرب چھِ ونان عربیس منٛز نزدیٖکی۔ تقرب تہِ گوٚو نزدیٖکی حٲصِل کرٕنۍ۔ مقرب چھِ ونان تٔمِس یُس اللہ تعالیٰ ہن قریب، أسۍ چھِ ونان یہِ فلٲنۍ شخص اللہ تعالیٰ سُنٛد مقرب بندٕ، یعنی یُس رۄبن قریب کوٚر۔ تہٕ قرآنِ کریٖمس اندر تہِ چھُ، یِتھ پٲٹھۍ مےٚ عرض کوٚر، یہِ قربانُک لفظ استعمال گوٚمُت تہٕ حدیث مبارکس منٛز چھُ تقربُک لفظ استعمال گوٚمُت۔ یُس قریبی رشتہٕ دار چھُ انسانس آسان، تٔمِس چھِ ونان قریب۔ نزدیٖکی جایہِ تہِ چھِ عربیس منٛز ونان قریب۔ وۄنۍ ییٚلہِ یِم سٲری الفاظ چھِ نزدیٖکی ہٕنٛدِس معاملس منٛز، تیٚلہِ کیٛاہ ونو کہِ قربان یا قربٲنی کیٛاہ گوٚو؟ تیٚلہِ گوٚو قربان یا قربٲنی لفظی طور سٲنۍ پرٛٮ۪تھ کانٛہہ سۄ حرکت، ییٚمہِ سۭتۍ أسۍ اللہ تعالیٰ سٕنٛز نزدیٖکی چھِ ژھانٛڈان۔ یہِ اللہ تعالیٰ سٕنٛز نزدیٖکی کیٛاہ گٔے؟ اللہ تعالیٰ سٕنٛز نزدیٖکی، پرٛٮ۪تھ کانٛہہ اِنسان، اگر أسۍ دُنیاہَس منٛز اِنسان سٕنٛز مِثال دِمو، اِنسانَس چھُ اَکھ فہرست اَکھ آسان تٔمۍ سٕنٛدٮ۪ن ساتھیَن ہُنٛد۔ تِمَن ساتھیَن ہٕنٛدِس فہرستَس منٛز چھُ تٔمِس آسان اگر أسۍ وٕچھو کہِ أمِس کیٛازِ چھِ گۄڈٕنِچ لاینہِ ہِنٛدۍ ساتھی، مثال کے طور پر 10، دوٚیمہِ لاینہِ ہِنٛدۍ ساتھی چھِ أمِس تَمہِ علاوٕ پَتہٕ مزیٖد 10، ترٛیٚیمہِ لاینہِ ہِنٛدۍ ساتھی آسَن بیٚیہِ 10۔ أمۍ کیٛازِ تھٲے نہٕ ترٛیٚیمہِ لاینہِ ہِنٛدۍ گۄڈٕنِچ لاینہِ پٮ۪ٹھ، مثال کے طور پر؟ أمۍ کیٛازِ تھٲے نہٕ گۄڈٕنِکِس صفٕکۍ دوٚیمِس صفس منٛز پننٮ۪ن ساتھین منٛز؟ اکھ بوٚڑ بارٕ عنصر یُس اتھ پتہٕ کنہِ چھُ آسان، کہِ أمۍ کیٛازِ تھٲے تِم نفر یِم أمۍ گۄڈٕنِکِس صفس منٛز تھٲے، پننِس دوستن ہٕنٛدِس چھُس بہٕ عرض کران۔ تتھ چھُ اکھ بوٚڑ بارٕ وجہ آسان، اکھ بوٚڑ بارٕ فیکٹر آسان، سُہ گوٚو تِم چھِ أمِس ٹٲٹھۍ آسان، یعنی أمِس چھُ تِمن سۭتۍ محبت آسان۔ گوٚو اَمیُک مطلب گوٚو کہِ اکھ اِنسان تہِ چھُ تٔمِس اِنسانَس نزدیٖک تھاوان یُس تٔمِس ٹوٹھ آسہِ۔ اَتھ یُس مفہوٗمِ مُخالفت أسۍ وَنان چھِ، یعنی اُلٹہٕ معنی، سُہ چھُ یِہوٚے کہِ یُس تٔمِس کم ٹوٹھ آسہِ، سُہ چھُ تَمی اندازٕ تٔمِس نِش دوٗر آسان۔ یہِ چھُ عام پٲٹھۍ گژھان۔ یہِ چھِ رۄبَس نِش نزدیٖکی ہُنٛد معنی سمجھن خٲطرٕ بہٕ عرض کران۔ بہرحال، یُس رۄبَن پانَس قریٖب کوٚر، سُہ چھا تٔمِس ٹوٹھ آسان کِنہٕ اَٹوٹھ؟ ٹوٹھ۔ وۄنۍ یُس رۄبہٕ سُنٛد ٹوٹھ ٹھہرِ، یہِ چھا کامیاب کِنہٕ ناکام؟ یی چھُ مطلب آسان رۄبہٕ سُنٛد قُرب حٲصِل کرُن قربٲنی سۭتۍ۔ اَمیُک مطلب چھُ وۄنۍ، چوٗنٛکہِ أسۍ چھِ اکثر آسان وَنان یا علمہٕ چٮ۪ن مجلسن منٛز بوزان، طلباء علم آسہِ پران، کہِ اللہ تعالیٰ سٕنٛز نزدیٖکی کٔرِو تُہۍ حٲصِل رٕژو عملو سۭتۍ۔ یِتھ پٲٹھۍ کہِ تفسیٖر آو کرنہٕ سورۃ المائدہ کِس آیتس کہِ وابتغوا الیہ الوسیلہ، کہِ اللہ تعالیٰ ہس نِش کٔرِو وسیلہٕ تلاش۔ تۄہہِ چھُ پتہ کہِ اکھ یُس زن تفسیٖر اتھ لوٗکو کوٚر، پنٕنۍ صالحیٖنن سۭتۍ پنٕنۍ غلو آمیز تعلقات تِمن سندِ جواز بخشن خٲطرٕ، تتھ منٛز دوٚپ تِمو، وسیلہٕ ہسا گوٚو مطلب بزرگانِ دیٖن منٛزٕ انٕنۍ رۄب سٕنٛدِس عبادتس۔ ییٚلہِ کہِ زن مفسرین کرام رحمۃ اللہ تعالیٰ علیہم اجمعین، یِم اہل سنت اہل تفسیر چھِ، تِمو کیٛاہ کوٚر اتھ الوسیلہس معنی بیان؟ تِمو دوٚپ، التقرب الی اللہ تعالیٰ بالعمل الصالح، یعنی رۄبس نِش وسیلہٕ حٲصِل کرنُک مطلب گوٚو رۄبہٕ سٕنٛز نزدیٖکی حٲصِل کرٕنۍ کمہِ سۭتۍ؟ رٕژو عملو سۭتۍ۔ یہِ چھِ اِن جنرل أسۍ سٲری زانان کہِ رۄبہٕ سٕنٛز نزدیٖکی گژھِ أکِس اِنسانس کمہِ سۭتۍ حٲصِل؟ عملِ صالح سۭتۍ۔ وۄنۍ ییٚلہِ أسۍ ونان چھِ یتھ جانور سٕنٛدِس ذبح کرنس قربان، نماز تہِ چھِ قربانٕے اگر أسۍ در حقیٖقت وٕچھو، روزٕ تہِ چھِ قربانٕے، حج تہِ چھُ قربانٕے، زکوٰۃ تہِ چھُ قربانٕے۔ ییٚمہِ اعتبارٕ یِم چھِ اَسہِ اللہ تعالیٰ ہَس قریٖب کرنٕکۍ باعث بنان۔ اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ، تہٕ اللہ تعالیٰ دِیِن اَسہِ تِمنٕے وَتَن ہُنٛد اختیار کرنُک توفیٖق۔ مگر یُس یہِ قربٲنی یۄس یہِ چھےٚ، یہِ ہٮ۪کو أسۍ اَتھ بارَس منٛز پرٛیکٹِکَل سَمجھِتھ۔ یِتھ پٲٹھۍ یِم ساینس پَران چھِ بَچہِ، تِمَن چھِ یِوان وَننہٕ، یہِ ہسا گٔے تۄہہِ تھیوری، وۄنۍ ہسا چھُ تۄہہِ پرٛیکٹِکَل کَرُن اَتھ لیبہِ منٛز۔ اَمی اندازٕ نِمو أسۍ یُس یہِ قربٲنی اَسہِ کرناونہٕ یِوان چھِ، یہِ چھُ اَسہِ پرٛیکٹِکَل اَکھ کرناونہٕ یِوان اللہ تعالیٰ سٕنٛدِس قربہٕ کِس دربارَس منٛز۔ اللہ تعالیٰ سٕنٛدِس دربارَس منٛز قرب تہٕ نزدیٖکی حٲصِل کرنہٕ خٲطرٕ چھِ أسۍ اَکھ پرٛیکٹِکَل کرناونہٕ یِوان یہِ قربٲنی۔ تَوَے کِنٮ۪تھ یُس میون اَتھ پٮ۪ٹھ نۄقطہٕ تۄہہِ عرض یا تُہُنٛد توجہ یُس زَن مبذول کَرُن چھُ یا یاد پاوُن چھُ تۄہہِ، ییٚلہِ أسۍ آز نیران چھِ، أسۍ چھِ نیران جانور ژھانٛڈنہٕ خٲطرٕ، ٹھیٖک چھُ۔ پَتہٕ چھِ أسۍ وٕچھان یہِ جانور، أمِس حظ گٔژھ ییٖژاہ وٲنٛس آسٕنۍ، ٹھیٖک چھُ۔ پَتہٕ أسۍ وٕچھان، پَتہٕ دَپان، یہِ حظ گوٚژھ فربیہ آسُن، یہِ حظ گوٚژھ نَمو نۄقصو نِش پاک آسُن، ٹھیٖک چھِ یِم چیٖز، یِم گٔے فقہی تعلیٖمات۔ مگر اَکھ اہم تربیتی مسلہٕ چھُ، اَتھ سٲرِسٕے سۭتۍ چھا أسۍ، یُس زَن تربیتی پہلو، سُہ گوٚو یہِ کَمہِ غرضہٕ خٲطرٕ چھِ أسۍ کَران؟ سُہ تقربُک تلاش چھا سٲنِس دِلَس اندر؟ ییٚمِس جانورَس نیرِ مےٚ یوٗتاہ ماز، یہِ پوشہِ مےٚ یی، تۄہہِ آسیو وٕچھمُت واضح۔ کانٛہہ شخص ییٚلہِ جانور چھُ ہٮ۪وان، أسۍ دَپان تٔمِس یہِ ہٮ۪ن، دَپان یہِ نہ حظ پوشی نہٕ مےٚ۔ کَتھ پوشی نہٕ ژےٚ؟ مےٚ حظ چھِ ییٖتیٛاہ نفر یِمَن تام مےٚ یہِ واتناوُن چھُ۔ وۄنۍ ییٚلہِ نہٕ تِمَن یہِ پوشہِ، مےٚ حظ چھُ تیٚلہِ بدلُک تلاش، ٹھیٖک چھُ۔ یِم چیٖز کینٛہہ تلاش چھِ صحیح، کینٛہہ تلاش چھِ غلط، مگر ساروی کھۄتہٕ اہم یُس چھُ، سُہ چھُ اللہ تعالیٰ سُنٛد فرماوُن، "لن ینال اللہ لحومها ولا دماؤها ولكن ینالہ التقوی منکم۔" گوٚو، یُس أسۍ تلاش چھِ کران، ماز گوٚژھ ٹھیٖک آسُن، ٹھیٖک چھُ۔ اگر أسۍ تلاش چھِ کران، خوٗن گوٚژھ نہٕ أمۍ سُنٛد فاسد آسُن۔ اَسہِ زَن وَنہِ کٕنَن وول، دَپہِ، "یہِ جانوَر حظ چھُ، أمِس حظ چھُ خوٗن خراب۔" کیٛاہ أسۍ دَپوٕ یہِ ہٮ۪مون؟ أسۍ پرٛژھو نا عالمَس، یہِ لَگیا کِنہٕ نہ؟ مگر سوال چھُ رۄبَس سٕنٛدِس مطلوب یُس أمِس قۄربٲنی اندر، سُہ چھا ماز یُس أسۍ سٮ۪ٹھاہ چھِ ژھانٛڈان، یا خوٗن یَتھ بارَس منٛز أسۍ بعضے دَپو ٹیسٹ تہِ کَروس، یہِ گوٚژھ ٹھیٖک نیرُن، کِنہٕ تَتہِ چھُ دِلٕچ کیفیت بُنیٲدی طور یَتھ أسۍ وَنو مطلوب اول، یعنی گۄڈٕنیُک مطلوب یُس ژھانٛڈنُک چیٖز چھُ اَتھ سٲرسٕے منٛز، سُہ چھُ سون دِل۔ أسۍ کیٛاہ کرنہٕ خٲطرٕ چھِ قۄربٲنی کران؟ أسۍ کیٛاہ ژھانٛڈان اَتھ قۄربٲنی اندر؟ تٔتھۍ آو وننہٕ ییٚتنَس تقربا للہ تعالی، یہِ ہسا چھُ سورُے رۄب سُنٛد نزدیٖکی حاصل کرنہٕ خٲطرٕ۔ أتھۍ فرمو اللہ تعالیٰ ہن سورۃ الحجس منٛز کہِ ولکن ینالہ التقوی منکم۔ سُہ نہ سا چھُنہٕ تُہنٛدِس اَتھ مازن نہ خوٗنن ہُنٛد طالب، بلکہِ یُس تٔمِس واتان چھُ اَمہِ اندرٕ، سُہ چھُ تُہُنٛد تقوی، یعنی دِلٕچ خیال، دِلُک نیت، دِلُک مطلوب، دِلٕچ سِنسیرِٹی یَتھ أسۍ وَنان، دِلُک اخلاص، دِلٕچ لِلّٰہیت، یِہوٚے چھُ اللہ تعالیٰ سٕنٛز بُنیٲدی مطلوب آسان۔ بہٕ کَرٕ تۄہہِ یہِ سوال، کیٛاہ یہِ چھُنہ یہِ حظ مُمکِن کہِ کٲنٛسہِ اِنسان سُنٛد جانوَر یُس تٔمۍ اوٚن، سُہ اوس 10 کِلوٗ ماز، مثلاً، یورٕ کٲنٛسہِ بیٛاکھ جانوَر 10 کویِنٹَل، یِمَن ایامَن منٛز چھِ بَڑٕ کَمپِٹِشَن لَگان لوٗکَن۔ منڈی چھِ لگان، پتہٕ چھِ لگان بٔڑۍ بٔڑۍ جانور ہٮ۪نس اندر لچھِ واد رۄپیہِ لوٗکھ خرٕچ کران۔ ٹھیٖک چھُ، أسۍ کرو تِہنٛدِس ظٲہِرس پٮ۪ٹھٕے یہِ اعتبار، یہِ چھےٚ رٕژ کوٗشِش تِہنٛز یا یہِ چھےٚ رٕژ نیت۔ اللہ تعالیٰ کٔرِن اَسہِ سارنٕے ہٕنٛدٮ۪ن نیتن اندر اَسہِ درستگی عطا۔ مگر یہِ چھُنہ مُمکِن کہِ بعضے 10 کِلوٗ وولٕے نیرِ 10 کویِنٹل وٲلِس برونٛٹھ۔ کمہِ اعتبارٕ؟ ولکن ینالہ التقوی منکم۔ تِکیٛازِ سُہ کَتھ اندر آسہِ برونٛٹھ؟ سُہ آسہِ تقواہَس اندر برونٛٹھ۔ تہٕ اللہ تعالیٰ کٔرِن اَسہِ تقواہُک یُس زَن یہِ عظیٖم صفت چھُ، یہِ کٔرِن اللہ تعالیٰ بیٚیہِ اَمیُک تقاضہٕ پوٗرٕ کرنُک کٔرِن اَسہِ اللہ تعالیٰ جذبہٕ تہٕ ہمت عطا۔ اَمہِ پتہٕ چھُ دوٚیِم نۄقطہٕ، سُہ گوٚو یُس زَن یہِ قۄربٲنی چھےٚ، اَمیُک مقاصد تہٕ فوائد چھِ کیٛاہ؟ اَکھ چھِ اَسہِ بٔڑۍ ترٛےٚ فٲیدٕ پتہ۔ سُہ گوٚو، یہِ حظ کھٮ۪مو ماز پانَس، عیٖد حظ چھِ، اَتھ پٮ۪ٹھ گوٚژھ وُسعت آسٕنۍ، گوٚو اَکھ۔ یہِ چھُنہٕ غلط مقصد کینٛہہ۔ دوٚیِم یہِ کہِ اَتھ اندر حظ دِمو گِفٹ پنٛنٮ۪ن ہمساین، رشتہٕ دارن، یہِ چھُ شرعی مقصد، اَتھ اندر چھَنہٕ قباحت کینٛہہ، بلکہِ چھُ رُژر تہٕ خٲر۔ ترٛیٚیِم یہِ کہِ اَمہِ اندرٕ حظ دِمو کینٛہہ مِسکیٖنن، محتاجن، ویسے چھِ تِم اکثراً اَسہِ مٔشتٕے گژھان۔ بہرحال، یہِ تہِ چھُ اکھ رُت صفت، ییٚلہِ أکِس اِنسانَس یہِ آسہِ، تٔمِس اندر یہِ آسہِ۔ مگر کینٛہہ چیٖز چھِ اَمہِ برونٛٹھ یِم اَسہِ ذہن نشیٖن چھِ کران۔ سُہ گوٚو کہِ قۄربٲنی ہُنٛد اکھ بوٚڑ بارٕ مطلب چھُ اقامت ذکر اللہ، اللہ تعالیٰ سٕنٛدِ ذِکرُک قیام۔ تُہۍ وٕچھِو، یہِ ذبح أسۍ جانور چھِن کران، اگر أمِس جانورس پٮ۪ٹھ یُس اَسہِ پَرُن چھُ بسم اللہ، کم از کم یُس فرض چھُ، علماء چھِ وَنان، بسم اللہ چھُ فرض، اللہ اکبر چھُ سُنت۔ اَمہِ علاوٕ اگر کانٛہہ دعا یا لفظ اِنسان پَرِ یُس صحیح ثابت آسہِ، مثلاً، اللہم تقبل منی ومن اہل بیتی یا عنی وعن اہل بیتی وغیرہ، یِم الفاظ چھِ مستحب۔ مگر بسم اللہ چھُ سُہ اکھ فرض اکھ، اگر سُہ بسم اللہ اکھ انسان ترٛاوِ، أمۍ سٕنٛدِس اتھ جانورس کیٛاہ حظ پوزیشن روزِ، یہِ چھِ حظ حلال کِنہٕ حرام؟ قربٲنی ؤژھ حظ نکھٕ؟ گۄڈٕ وٕچھِو تُہۍ، جانورٕے گوٚو مُردار۔ کینٛہہ علماء چھِ ونان کہِ اگر سہون بسم اللہ مٔشِتھ گژھِ، سُہ تہِ چھُ مُردار۔ سہون۔ حالانکہ یہِ چھُ، اگر أسۍ عام پٲٹھۍ وٕچھو مشرفُک معاملہٕ، مشرفُک معاملہٕ چھُ اللہ تعالیٰ فرماوان کہِ ربنا لا تؤاخذنا ان نسینا او اخطأنا۔ رۄبا، اَسہِ رٔٹہِ زِ نہٕ اَتھ پٮ۪ٹھ کہِ اگر اَسہِ بھوٗل چوٗک گوٚو یا اَسہِ مٔشِتھ گوٚو۔ عام پٲٹھۍ چھِ أسۍ وَنان مشرف چھُ معاف، مگر اَتھ ذبحَس پٮ۪ٹھ یُس یہِ بسم اللہ چھُ، یہِ چھُنہٕ وضوٗوُک بسم اللہ۔ وضوٗوُک بسم اللہ چھُ سُنت، تَمِچ رِوایت چھِ اختلٲفی، سُہ چھُ اکھ ہلکہٕ مسلہٕ بمقابلہٕ یہِ حظ یہِ بسم اللہ۔ ییٚتٮ۪ن چھُ سَنُن أکِس نۄقطس اہم، سُہ گوٚو یہِ کہِ اگر اکھ اِنسان یہِ قۄربٲنی ہُنٛد جانور چھُ یہِ حظ پالان، اوٗنٹ اگر قۄربان آسہِ کرُن، کٔژَن ؤرین چھُ پالان؟ کٔژَن حظ ؤرین؟ 5 ؤرین۔ سہل کتھ چھَنہٕ کہِ 5 ؤرین اوٗنٹ پالُن۔ ییٚتہِ چھِ اَسہِ یِمن دۄہن منٛز اکثر یِوان لوٗکھ کران سوال، مےٚ حظ اوس تھوٚومُت یِتھ پٲٹھۍ جانور۔ سُہ حظ چھِ تٔمِس وٲنٛس وۄنۍ کم، وۄنۍ کرون، تھاوون نہٕ تیٚلہِ، کٕنون نہٕ تیٚلہِ، تیٚلہِ اَنون بدل۔ سون سوال چھُ فوراً آسان، ییٚلہِ تۄہہِ أمِس جانورس پٮ۪ٹھ نیت کٔروٕ، تۄہہِ اوس نا تَمہِ دۄہ پاے قۄربٲنی ہُنٛد ڈیٹ کیٛاہ چھُ؟ تۄہہِ ٲس نا پتہ تَمہِ ساتہٕ کیٛاہ آسہِ أمِس وٲنٛس؟ تۄہہِ سُہ اعتبار کٔرِتھ اوس نا تۄہہِ وٕچھُن کہِ یہِ لگیا؟ وۄنۍ اگر تۄہہِ کوٚروٕ یہِ کہِ نسا یہِ چھُ کرُن، آز اگر تۄہہِ وۄنۍ یہِ کلیئر گوٚو کہِ نسا یہِ چھِ وٲنٛس کم، تُہۍ کیٛازِ پیٲرِو نہٕ آیندس؟ کینٛہہ رٮ۪تھ پیارنہٕ، کینٛہہ اکھ ؤری پیارنہٕ خٲطرٕ چھُنہٕ آسان لۄکٹِس جانورس اکھ انسان تیار۔ بیٚیہِ تِم لوٗکھ تہِ یِم عادتن چھِ جانور یِم رچھان، تِم تہِ چھِ دپان، اسہِ حظ چھِ وۄنۍ مشقت۔ یِم چھِ سماجس منٛز مسلہٕ لبنہٕ یِوان۔ اس لیے اوٗنٹ 5 ؤرین پالُن چھَنہٕ لۄکٕٹ کتھ۔ وۄنۍ پول أمۍ 5 ؤرین اوٗنٹ۔ امہِ پتہٕ ییٚلہِ یہِ ذبح چھُ أمِس کران قۄربٲنی کے طور پر بسم اللہ ورٲے، پتہٕ اگر کٲنٛسہِ تہِ انسانس پرٛژھو، أمِس تھوڑا تہِ دیٖن پتہ آسہِ، تٔمِس دپو، یہِ گوٚو حظ قۄربٲنی، سُہ دپہِ، یہِ حظ چھُنہٕ عام ذبح تہِ، یہِ حظ گوٚو مُردار، یہِ نَے قۄربٲنی کپٲرۍ ونو أمِس؟ کانٛہہ جانور چھُ سُہ آسان، سُہ چھُ حلال آسان، اگر نہٕ سُہ قۄربٲنی آسہِ۔ مثال، کٲنٛسہِ انسانن اگر عیٖد نٮ۪مازِ برونٛٹھ قۄربٲنی ہُنٛد جانور ذبح کوٚر، اتٮ۪ن ونو أسۍ، یہِ چھُ جانور حلال، یہِ ماز ہٮ۪کو کھٮ۪تھ، مگر قۄربٲنی وٲژ نہٕ نکھٕ۔ مگر ییٚمِس جانورس پٮ۪ٹھ بسم اللہ ترٛاونہٕ آو، اول یہِ کہِ یہِ گوٚو مُردار، دوٚیِم یہِ کہِ قۄربٲنی کپٲرۍ گژھِ ہا یہِ؟ وۄنۍ ییٚلہِ یوٗتاہ اہم مسلہٕ چھُ یہِ بسم اللہ، پتہٕ اتھ بسم اللہ اللہ اکبر یتھ أسۍ ونو، تیٚلہِ چھُ سوال کہِ اتھ اندر کیٛاہ چھُ سانہِ خٲطرٕ راز؟ توے کہِ چھِ علماء کرام مقاصد الاضحیہ، یعنی قربٲنی ہٕنٛدٮ۪ن مقاصدن اندر اکھ مقصد ونان اقامت ذکر اللہ، یعنی اللہ تعالیٰ سٕنٛدِ ذکر قائم کرُن أکِس انسان سُنٛد۔ ذکر اللہٕچ فضیلت، تمِچ افادیت تہٕ اہمیت آسہِ تۄہہِ مختلف مجلسن منٛز بوٗزمٕژ۔ مےٚ چھُ وٕنکیٚنس ییٚتنس یہِ عرض کرُن کہِ قربٲنی ہُنٛد اکھ پریکٹیکل سائیڈ چھُ یہِ کہِ أسۍ گٔژھۍ یہِ ذکر اللہ، امیُک اہتمام کرٕنۍ، یہِ پانس پٮ۪ٹھ لاگو کرٕنۍ، نافذ کرٕنۍ۔ وۄتھوُن بِہُن گوٚژھ مُسلمان سُنٛد آسُن زبٲنہِ پٮ۪ٹھ اللہ تعالیٰ سُنٛد یاد۔ پتہٕ یِم ذِکرس منٛز زٕ قٕسم چھِ، مطلق تہٕ مقید۔ تِم گٔژھۍ انسان، یعنی مخصوٗص یُس چھُ ذِکر، تتٮ۪ن گوٚژھ سُہ کرُن۔ ییٚتٮ۪تھ یَلہٕ چھُ، عام چھُ، تتٮ۪تھ تہِ گوٚژھ ذِکر کرُن۔ پتہٕ یِم ذِکرٕکۍ فوائد، تِم چھِ تۄہہِ معلوٗم۔ یُس زن مےٚ عرض کرُن چھُ، امہِ قربٲنی سۭتۍ گوٚژھ اسہِ یاد پیوٚن کہِ اللہ تعالیٰ سٕنٛز اکھ بٔڑ بارٕ عظیٖم عبادت چھِ اللہ تعالیٰ سُنٛد یاد، اللہ تعالیٰ سُنٛد ذِکر۔ توے وٕچھِو تُہۍ، یِمن دۄہن تہِ چھِ آسان أسۍ یہِ حظ ذِکر اللہٕچ کثرتُک اہتمام کرناونہٕ یِوان، یوٚتامَتھ کہِ یہِ قربٲنی چھِ ادا گژھان۔ سُہ گوٚو یِہوٚے، یُس پتہٕ سانہِ خٲطرٕ وۄنۍ محمد رسول اللہ صلی اللہ علیہ وسلم ہُنٛد سُنت آسنہٕ اعتبار تہِ چھُ اکھ تھوٚد مقام تہٕ مرتبہٕ تھاوان۔ مگر اتھ یۄس زن اولس منٛز نسبت لٔج، تعلق امیُک لوٚگ ابراہیم علیہ الصلوۃ والسلامن سۭتۍ، تمہِ سۭتۍ چھُ سانہِ خٲطرٕ اکھ بوٚڑ بارٕ سبق، اکھ مضموٗن یاد پاونہٕ اسہِ یِوان۔ سُہ گوٚو ملت ابراہیمی۔ ملت ابراہیمُک ییٚمہِ ساتہٕ أسۍ پران چھِ قرآنِ مجیدس منٛز، بیٚیہِ احادیث مبارکن منٛز تہِ یِم تَمِکۍ اَسہِ واریاہ چیٖز، واریاہ ذمہٕ دٲری ذِکر کرنہٕ آیہِ، تِمن منٛز یُس سارے فہرست، سُہ چھُ توحیٖد، یِتھ پٲٹھۍ الحمدللہ تُہۍ سٲری زانان چھِو۔ گوٚو، ییٚتنَسَن چھُ اَسہِ بطورِ عام ابراہیم علیہ الصلوۃ والسلامن ہٕنٛدٮ۪ن تِمن سُنتن ہٕنٛز تہِ تعمیٖل، یہِ حظ تعلیٖم گۄڈٕ حٲصِل کرٕنۍ، پتہٕ تعمیٖلُک اہتمام کرُن، یِم اَسہِ اپروٗ کٔرۍ، یِم اَسہِ سمجھٲوۍ، یِم اَسہِ وٮ۪ژھنٲوۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ اَتھ سۭتۍ سۭتۍ سارے فہرست یُس زن تِہنٛدِس ملتس اندر چھُ، تِہنٛدِس ملتس اندر چھُ سارے فہرست توحیٖدٕچ ترسیخ، امِچ تقویت، امِچ محنت، یہِ گۄڈٕ پانس پٮ۪ٹھ نافذ کرُن، بیٚیہِ پننِس اہل و عیالس پٮ۪ٹھ، بیٚیہِ پتہٕ باقٕے مُسلمانن اندر، بیٚیہِ عالمِ انسانیتس اندر امِچ محنت کرٕنۍ۔ بیٚیہِ شرکہٕ نِش براءت تہٕ بیزٲری۔ توے چھُ یِتھِس موقعس پٮ۪ٹھ اکھ زبردست، اکھ اہم مسلہٕ، یُس زن اُبارنٕچ چھےٚ ضروٗرت۔ تُہۍ وٕچھِو، یُس زن مُسلمانن منٛز یہِ حظ قربٲنی ہُنٛد اہتمام چھِ کران۔ کیٛاہ قربٲنی کرن والٮ۪ن مُسلمانن اندر چھا کانٛہہ سُہ تعداد، سُہ ریشو، سُہ تناسب، یِم قربٲنی تہِ چھِ کران، دوٚیمہِ طرفہٕ چھِ شرکس گۄڈ تہِ بران، شرکس آبیٲری تہِ کران، چھِ حظ کِنہٕ نہ؟ تُہۍ وٕچھِو واریاہ تِم لوٗکھ، بہٕ دِمہٕ تۄہہِ مثالٕے، یِم ذوالحجس اندر اکھ یا اکہِ کھۄتہٕ زیادٕ جانور کران، مگر باقین 11 رٮ۪تن اندر تہِ چھِ اکھ اکھ کٹھ تِم آسان کران۔ بعضے اکھ اکھ ژھاوُل تِم یہِ حظ یہِ ذبح آسان کران۔ کتہِ آسان کران؟ اکھ سوزان أکِس قبرِ پٮ۪ٹھ، بیٛاکھ سوزان بیٚکِس زیارتس پٮ۪ٹھ۔ سوال چھُ تِہنٛدِ خٲطرٕ کہِ یُس زن قربٲنی چھِ، اتھ چھِ تِم تہِ ونان، یہِ ہسا چھُ سُنت ابراہیم، نہ کہِ فرض ابراہیم۔ تتھ بجایہِ ییٚمہِ ساتہٕ توحیٖد وٕچھو، اگر ابراہیم علیہ الصلوۃ والسلام ہٕنٛدِس طریٖقہ کارس منٛز أسۍ توحیٖدُک ییٚلہِ أسۍ مطالعہ کران، سُہ توحیٖد چھا تِہنٛدٮ۪ن تعلیٖماتن اندر، تِہنٛدِس ملتس اندر فرض کِنہٕ سُنت؟ نہ حظ، جواب ؤنِو۔ سُہ چھا حظ فرض کِنہٕ سُنت؟ سُہ چھُ فرض اکھ۔ یتھ ونٲنی چھِ علماء افرض الفرائض۔ تمام فرضو منٛز ساروی کھۄتہٕ بوٚڑ فرض کُس؟ توحیٖد۔ تٔمِس انسان سٕنٛدِس قربٲنی کیٛاہ اثر، یُس انسان توحیٖد چھُ کران نظر انداز؟ ییٚمہِ اعتبارٕ تہِ ییٚمۍ انسانن فرض ترٛوو، سُنت روٚٹ، تٔمۍ سٕنٛدِس کیٛاہ اثر؟ یِتھ پٲٹھۍ تُہۍ بار بار چھِو بوزان، مثلاً شام نماز پٔروٕ تۄہہِ پانٛژھ رکٲژ، زٕ رکٲژ پٔروٕ سُنت، بجایہِ زن پرہاو 200 رکٲژ سُنت۔ یوٚتام نہٕ ہم ترٛےٚ رکٲژ پرہاو، توٚتام گٔیو حظ شام ادا، مغرب گٔیو حظ ادا۔ وۄنۍ یِم تِم ترٛےٚ رکٲژ پرِ، اگر نہٕ تٔمۍ کُنہِ وجہ کِنۍ زٕ رکٲژ یِم سُنت ادا ہیٚچہِ کٔرِتھ، تٔمِس کیٛاہ وَنو؟ أمۍ پوٚرا مغرب کِنہٕ نہ؟ یِہوٚے چھُ اکھ علمی نۄقطہٕ اکھ یُس سانٮ۪ن مُسلمان باین چھِ سمجھنٕچ ضروٗرت۔ ییٚلہِ أسۍ قربٲنی کرو، دوٚیمہِ طرفہٕ آسو أسۍ شرکس آبیٲری کران۔ توحیٖدس سۭتۍ، تَمہِ نِش آسو أسۍ بیزار، تَمہِ نِش آسو أسۍ دوٗر، تَمِکۍ آسو أسۍ دُشمن، تَتھ سۭتۍ آسہِ اَسہِ نفرت۔ کانٛہہ اثر چھُنہٕ سانٮ۪ن یِمن قربٲنی ہٕنٛدِس اہتمامس۔ اَوَے کِنۍ یُس بہٕ تربیتُک نۄقطہٕ عرض اوسُس کران قربٲنی ہٕنٛدِس بارس منٛز، یہِ چھُ اَسہِ یاد پاوان ملت ابراہیم۔ تہٕ ملت ابراہیم چھُ اکھ بوٚڑ بارٕ مضموٗن، یتھ پٮ۪ٹھ کِتابہٕ چھےٚ، مضامین چھِ لیکھنہٕ آمٕژ۔ تتھ منٛز چھُ شعائرِ دین، کعبۃ اللہ، یُس زن توحیٖدُک مرکز چھُ، اتھ سۭتۍ وابستگی تہِ۔ تتھ سۭتۍ چھُ والدینن ہُنٛد یہِ حظ اکرام و احترام تہِ۔ تتھ اندر چھُ اولادن ہٕنٛز تربیت۔ واریاہ نکات چھِ ملت ابراہیمس اندر یِوان، یِم زن ضروٗرت چھِ کہِ انسان بوزِ۔ انسان الحمدللہ یتھ عیٖز آس پاس چھُ یہِ تبلیغ تہِ کرنہٕ یِوان، ملت ابراہیم اور اس کے تقاضے۔ ضروٗرت چھےٚ، یہِ قربٲنی چھِ اَسہِ پریکٹیکل یاد پاوان کہِ ابراہیم علیہ الصلوۃ والسلام ہٕنٛدِ ملتٕکۍ احکام پٔرِو، تِم سمجھِو، بیٚیہِ تَمِکۍ یِم عملی تقاضہٕ چھِ تِم کٔرِو پوٗرٕ۔ اللہ تعالیٰ دِیِن اَسہِ ابراہیم علیہ الصلوۃ والسلامن ہٕنٛدِس اَتھ ملتٕکۍ یِم زَن عملی تقاضہٕ چھِ تِم پوٗرٕ کرنُک توفیٖق۔ بیٛاکھ یُس تربیتی مسلہٕ چھُ قربٲنی اندر، قربٲنی چھِ علماء کرام اَسہِ بیان کران، الاضحیۃ قرینۃ الصلاۃ، کہِ قربٲنی ہسا چھِ نمازِ ہُنٛد ساتھی۔ تِکیٛازِ ییٚلہِ أسۍ قرآنِ کریٖمس اندر پران چھِ، یُس زن سورۃ الکوثر پرنہٕ آو، اتھ منٛز تہِ فرمو اللہ تعالیٰ، فصل لربک وانحر، کہِ پس پٔرِو تُہۍ نماز پننِس پروردگار سٕنٛدِ خٲطرٕ، بیٚیہِ کٔرِو قربٲنی۔ گوٚو گۄڈٕ کَمیُک کوٚر اللہ تعالیٰ ہن حُکُم بیان؟ نمازِ ہُنٛد۔ اَمہِ پتہٕ کوٚرُن بیان قربٲنی ہُنٛد۔ بیٚیہِ ییٚلہِ أسۍ وٕچھان چھِ تَتھ آیتِ کریٖمس منٛز، یَتھ منٛز اللہ تعالیٰ ہن مزید قربٲنی ہُنٛد ذِکِر کوٚر، فرمان، قل ان صلاتی ونسکی، تُہۍ ؤنِو، بے شک میٲنۍ نماز بیٚیہِ میٲنۍ قربٲنی، ومحیای ومماتی، بیٚیہِ میٲنۍ زندگی، بیٚیہِ میون مرُن، للہ رب العالمین۔ یہِ چھُ اللہ تعالیٰ سٕنٛدِ خٲطرٕ، یُس جہانن ہُنٛد پالن وول چھُ۔ یتھ آیتِ کریٖمس اندر ییٚلہِ قربٲنی ہُنٛد ذِکِر کرنہٕ آو، نسکی، تمہِ برونٛٹھ کیٛاہ آو وننہٕ؟ صلاتی۔ اس لیے چونکہ عملی دیندٲری ہُنٛد گۄڈٕنیُک قدم چھُ نماز، یِتھ پٲٹھۍ أسۍ زانان چھِ اعتقاد بعد۔ تَمہِ پتہٕ چھُ سوال اکھ پٲدٕ گژھان، اکھ انسان ییٚلہِ تارکِ الصلاۃ چھُ آسان، نمازِ چھِ جنتٕچ کوٗنٛز وننہٕ یِوان، أمِس انسانس ییٚلہِ کوٗنٛزٕے فوت گٔے، أمِس انسانس أنٛدرٕ یُس زن سُہ فیض پتہٕ تُلہِ ہا مختلف عباداتن ہُنٛد، تِم عباداتن ہُنٛد فیض کپٲرۍ کِنٮ۪تھ میلہِ تٔمِس؟ بے نمٲزۍ سُنٛد یہِ قربٲنی چھُ اکھ سوال۔ یہِ چھُ اکھ لمحہ فکریہ۔ گۄڈٕ ییٚلہِ أسۍ تربیتی طور وٕچھو، فقہی طور چھُ آسان یہِ علماء کرامن نِش اکھ سوال، تِم دپان اتھ نہ حظ یہِ گژھِ یا نہ گژھِ۔ مگر ییٚلہِ تربیتی طور أسۍ وٕچھو، تربیتی طور چھُ یہِ مسلہٕ، ییٚلہِ ژےٚ رۄبن فرمونُے قرآنِ مجیدس منٛز کہِ ژٕ پَر سا پننِس رۄب سٕنٛدِ خٲطرٕ نٮ۪ماز، بیٚیہِ کر قۄربٲنی عطا، قۄربٲنی کر ژٕ بیٚیہِ ادا۔ یہِ کتھ طریٖقہِ کارس تحت کوٚرُتھ ژےٚ گۄڈٕنیُک جملہٕ، گۄڈٕنیُک حُکم، گۄڈٕنیُک آرڈر اللہ تعالیٰ سُنٛد سکِپ، یعنی تتھ پٮ۪ٹھ لگٲوٕتھ ژےٚ نعوذ باللہ چھلانگ، وۄٹھ، امہِ پتہٕ کوٚرُتھ ژےٚ سُہ نظر انداز، ژٕ ژاکھ قۄربٲنی پٮ۪ٹھ۔ ییٚلہِ بیٚکِس جایہِ ژےٚ فرمونُے رۄبن کہِ صلاتی و نسکی، ژےٚ کتھ طریٖقہِ کارس پٮ۪ٹھ، ییٚلہِ ژٕ قۄربٲنی پٮ۪ٹھ بیٚیہِ یہِ ونان چھُکھ، بے شک میٲنۍ نٮ۪ماز، بیٚیہِ میٲنۍ قۄربٲنی۔ میٲنۍ نٮ۪ماز، کۄس نٮ۪ماز؟ یہِ کیٛاہ مطلب چھُ، بہٕ دَپہٕ میٲنۍ نٮ۪ماز، سۄ یۄس نہٕ بہٕ پَرٲنی چھُس؟ یہِ کُس طریٖقہِ کار یہِ اَتھ اَندَر؟ یہِ بَنہِ براہ راست مُنافِقانہٕ طرزِ عمل، کہِ بہٕ آسہٕ وَنان میٲنۍ نٮ۪ماز، یعنی قۄربٲنی سۭتۍ، مگر بہٕ آسہٕ نہٕ سۄ پَرٲنی۔ دوٚیِم چیٖز، بہٕ آسہٕ وَنان میٲنۍ نٮ۪ماز تہٕ میٲنۍ قۄربٲنی، مگر قۄربٲنی آسہٕ دِوان، نٮ۪ماز آسہٕ نہٕ یہِ حظ ادٲیی کران۔ اس لیے چھُ بڑٕ یہِ ریڈِکیوٗلَس یَتھ وَنان چھِ، یعنی اکھ احمقانہٕ طرزِ عمل أکِس اِنسان سُنٛد، کہِ فرض نٮ۪ماز یۄس زَن رُکنِ دیٖن چھُ، سُہ چھُ کران یہِ نظر انداز، سُہ چھُ کران یہِ ترک بلا وجہ، تَتھ نِش کران غفلت۔ تَتھ بجایہِ زَن سُنت مؤکدہ، جمہوٗر علماء کرامن ہٕنٛدِ موقف مطابق یہِ قۄربٲنی چھےٚ، اَمیُک چھُ تیوٗتاہ زیادٕ شدیٖد اہتمام کران، زَن تہٕ یہِ چھُ فرض۔ ییٚمہِ اعتبار چھُ یہِ خیر کہِ سُنتُک چھُ اہتمام کرنہٕ یِوان، مگر ییٚمہِ اعتبارٕ چھےٚ سُدھارٕچ اَسہِ ضروٗرت سٲنِس طرزِ عملس۔ أسۍ آسو سُنتُک اہتمام کران، مگر فرض، بیٚیہِ سُہ تہِ یُس رُکنِ دیٖن آسہِ، بیٚیہِ سُہ تہِ یُس قۄربٲنی سۭتۍ آسہِ ذِکِر کرنہٕ یِوان، بیٚیہِ سُہ تہِ ییٚمیُک حُکم آسہِ قۄربٲنی برونٛٹھ یِوان دِنہٕ، سُہ آسو أسۍ نظر انداز کران۔ یِمو جہالتو منٛز چھِ نیرنٕچ ضروٗرت، تِکیازِ قۄربٲنی چھےٚ قرینۃ الصلاۃ، یعنی نٮ۪مازِ ہُنٛد ساتھی۔ اللہ تعالیٰ دِیِن اَسہِ رٕتۍ نٮ۪مٲزۍ بننُک توفیٖق، بیٚیہِ کٔرِن اللہ تعالیٰ سانٮ۪ن سجدن قبوٗلیت۔ اَمہِ پتہٕ یُس زَن بیٛاکھ تربیتُک نۄقطہٕ چھُ اَسہِ قۄربٲنی ہٕنٛدِس معاملَس منٛز، سُہ گوٚو کٲنٛسہِ تہِ اِنسانَس، کٲنٛسہِ تہِ طالبہِ علمَس ییٚلہِ أسۍ پرٛژھان چھِ، اَتھ قۄربٲنی کیٛاہ چھُ دیٖنَس اندر درجہٕ؟ سُہ چھُ یِہوٚے وَنان، یُس مےٚ اوٚتامَتھ عرض کوٚر کہِ یہِ حظ چھُ سُنتِ مؤکدہ، یِتھ پٲٹھۍ کہِ جمہوٗر علماء کرامو بیان کوٚر۔ ییٚلہِ وۄنۍ آز یہِ اَسہِ سُنت پول، الحمدللہ، تُہۍ وٕچھِو واریاہ لوٗکھ، یُس مےٚ اوٚتام تۄہہِ مِثال دِژ، 5 ؤرِین چھُ یہِ حظ یہِ اوٗنٹ رچھان۔ أمِس کیٛاہ چھُ لاسٹَس کَرُن؟ سُنت پالُن۔ یا 2 ؤرِین چھُ یہِ بوٚڑ جانوَر ییٚتہِ رچھان، یا ؤرِیَس چھُ یہِ لۄکُٹ جانوَر ییٚتہِ رچھان۔ پوٗرٕ ؤرِیَس چھُ یہِ، بعضے چھِ أمِس راتَس تہِ فِکِر آسان أمِس جانوَر سۭتۍ۔ بالخصوٗص تِمَن یِم جانوَر چھِ پالان واقعی، یہِ نہٕ کہِ عیٖذ دۄہ اَنَن مٔلۍ۔ تہٕ تِم چھِ واقعی یِم زَن پالان چھِ حقیٖقی معنن منٛز صحیح طریٖقَس پٮ۪ٹھ۔ اَکھ چھُ تِم تہِ لوٗکھ پالان یِمَن یوٗہی پَے چھِ أمِس چھُ صُبحَس تھوڑا دیُن کینٛہہ، مگر یِم زَن اَصٕل، یَتھ أسۍ وَنان چھِ پیشہٕ وَر پالَن وٲلۍ، تِمَن چھِ برابر بلکہِ تَمہِ کھۄتہٕ زیادٕ فِکِر آسان یِمَن جانوَرَن ہٕنٛز پٮ۪ٹھ پنٛنٮ۪ن بَچَن ہٕنٛز چھِ آسان۔ اس لیے یوٗتاہ سٲرٕے محنت کٔرِتھ کیٛاہ چھُ کران؟ اَکھ سُنت پالان۔ ٹھیٖک چھُ، سوال چھُ وۄنۍ، گوٚو یہِ چھُ سُنتن ہٕنٛدِ تعمیٖلُک جذبہٕ، یہِ چھُ واریاہ خٲر۔ تیٚلہِ چھُ سوال کہِ یَتھ اُمتس اندر گٔژھ نہٕ سُنتن پٮ۪ٹھ لڑٲے آسٕنۍ؟ سُنت چھُنہٕ اَکوے دیُتمُت اَسہِ رسوٗلِ اکرم صلی اللہ علیہ وسلمو 23 ؤرین ہٕنٛدِس حیاتِ طیبہس منٛز، پیغمبرانہٕ زندگی منٛز بے شمار سُنن۔ اکھ کتابٕے وٕچھے مےٚ لۄکٹُے، یۄس تۄہہِ تہِ آسہِ پٔرمٕژ، کہِ دن اور رات کی 1000 سنتیں، یعنی دۄہس تہٕ راتس منٛز ہسا چھُ 1000 سُنت۔ تتھ پٮ۪ٹھ چھِ کتاب لیکھنہٕ آمٕژ۔ یا مزید کتابہٕ چھِ السنن التی ہجرها الناس، مثلاً تِم سُنت یِم زن لوٗکو چھِ نظر انداز کٔرمٕتۍ، ترٛٲومٕتۍ۔ اس لیے سُنت اگر کٲنٛسہِ تہِ اِنسانس ونو، سُنت کٔژ حظ چھِ دیٖنس منٛز، سُہ دپہِ ساسہٕ واد سُنت حظ چھِ، ساسہٕ واد سُنت۔ ییٖژہن ونہِ سُہ یقیٖناً، ہتن منٛز چھِنہٕ کینٛہہ، ساسن منٛز چھِ۔ ساسہٕ واد سُنت حظ چھِ۔ تیٚلہِ چھُ سوال پٲدٕ گژھان، ییٚلہِ أسۍ یہِ قۄربٲنی ہٕنٛز سُنت الحمدللہ رۄب سٕنٛدِ فضلہٕ سۭتۍ انجام دِوان چھِ، کیٛاہ اَسہِ چھا کٲنٛسہِ عالمن یہِ فتویٰ دیُتمُت کہِ یہِ اکھ سُنت پالنہٕ سۭتۍ ہسا گوٚوکھ تمام سُنتو سۭتۍ نِشن ژٕ بری الذمہ؟ چانہِ خٲطرٕ نسا چھِنہٕ پتہٕ باقٕے سُنت روزان اہمیت کانٛہہ تھاوان؟ نمبر اکھ۔ نمبر زٕ، یُس اِنسان ییٚمہِ سُنتُک یوٗتاہ اہتمام، اکھ سُنت چھُ مجلس منٛز ہُشار روزُن۔ یُس انسان ییٚمہِ سُنتُک یوٗتاہ زیادٕ اہتمام کران چھُ، سُہ انسان گوٚژھا ثٲبت سُنتن خلاف لڑایہِ کرُن؟ تُہۍ چھِو بسا اوقات وٕچھان کہِ کٲنٛسہِ انسانس ییٚلہِ ثٲبت سُنت چھُ یورٕ ونان، مگر سُہ چھُ تورٕ لڑاین پٮ۪ٹھ وۄتھان، بلکہِ بسا اوقات چھُ سُہ اجماع آسان، یا جمہوٗر علماء کرام چھِ تتھ یہِ حظ مُطابقن آسان فتویٰ دِوان، سرِ فہرست چھِ تتھ صحیح شرعی دلیل پتہٕ کنٮ۪تھ آسان۔ گوٚو صحیح ثابت سُنت چھُ سُہ انسان قبوٗل کرنہٕ خٲطرٕ تیار آسان کینٛہہ۔ آز یُس اَسہِ لیبہِ منٛز نِتھ أسۍ پرٛیکٹِکل کرناونہٕ یِوان چھِ یہِ قۄربٲنی، یہِ گژھِ اَسہِ فِکرِ تارُن کہِ یِتھَے پٲٹھۍ گژھٕ بہٕ پَنُن یُس زَن یہِ سٲنۍ خواہِشات چھِ یا سٲنۍ جذبات یا سٲنۍ رُجحانات چھِ سُنتن خلاف گژھان، تِم ذبح یِتھَے پٲٹھۍ کَرٕنۍ تہٕ سُنتن ہٕنٛز پیروی ہُنٛد یِتھَے پٲٹھۍ اہتمام کَرُن۔ اللہ تعالیٰ کٔرِنۍ اَسہِ تَمیُک زیادٕ کھۄتہٕ زیادٕ جذبہٕ عطا۔ قربٲنی ہٕنٛدٮ۪ن تربیتی پہلوَن اندر چھُ بیٛاکھ اکھ پہلو، سُہ گوٚو الاقتداء بالسلف۔ ییٚلہِ أسۍ بُزرگانِ دیٖنن ہٕنٛز چھِ کَتھ کران، سلفِ صالحیٖنن ہٕنٛز چھِ کَتھ کران، رحمتہ اللہ تعالیٰ علیہم اجمعین، کیٛاہ تِمو کوٚر حظ اَمہِ سُنتُک اہتمام کِنہٕ نہ؟ جواب ؤنِو۔ گوٚو، ییٚمہِ ساتہٕ أسۍ اَمیُک اہتمام کران چھِ، أسۍ چھِ واریاہ مسائل وٕچھان قربٲنی ہٕنٛدۍ۔ پتہٕ چھِ أسۍ وٕچھان ییٚمہِ اُمتٕکۍ علماء، صحابہن ہٕنٛدِ پٮ۪ٹھ رضوان اللہ تعالیٰ علیہم اجمعین، پتہٕ تابعین، پتہٕ تبع تابعین، سرِ فہرست تِہنٛدۍ فتاوا، تِہنٛدۍ علمی مسائل چھُ اکھ۔ بیٛاکھ گوٚو تِہُنٛز یُس زن عمل چھِ اتھ پٮ۪ٹھ، تِہُنٛز یُس زن ڈاڈ چھےٚ، بلا وجہ ٲسۍ نہٕ تِم ترک کران۔ اوے کِنۍ چھِ علماء بیان کران کہِ لا یستحب ترکہ، کہِ کانٛہہ رٕژ کٲمہ چھَنہٕ کہِ اکھ انسان کرِ بلا وجہ قربٲنی ترک۔ یی چھِ علماء اتھ پٮ۪ٹھ نقل کران۔ گوٚو تمیُک مطلب گوٚو صالحین کتہِ آسان تیٚلہِ یہِ بلا وجہ ترک کران؟ وۄنۍ ییٚلہِ أسۍ یہِ قربٲنی اتھ ذہنس تحت چھِ کران، یہِ چھُ صالحیٖنن ہُنٛد تہِ طریٖقہٕ کار۔ امہِ سۭتۍ چھُ اتھ اندر انشاءاللہ اسہِ یہِ درجہِ تہِ بڑان، تِکیازِ رۄبن ہیٚچھنٲے أسۍ قرآنِ کریٖمس منٛز، صراط الذین انعمت علیہم۔ یہِ چھُ ٹھیٖک کہِ أسۍ چھِ تمہِ طریٖقہٕ تہِ انڈایریکٹلی رۄبہٕ سٕنٛزٕے اطاعت تہٕ فرمانبردٲری کران، مگر یتھ اندر چھُ اسہِ صالحیٖنن ہُنٛد یہِ طرزِ عمل تہِ برونٛٹھ یِوان۔ پتہٕ چھُ ییٚتنَس یہِ تہِ اکھ نۄقطہٕ اسہِ برونٛٹھ کُنَس یِوان کہِ سلفِ صالحیٖن رحمتہ اللہ تعالیٰ علیہم اجمعین، تِمو یِم دیٖنٕکۍ احکام پٲلۍ، پتہٕ یتھ پٮ۪ٹھ تِمو اسہِ تاکیٖد کوٚر، کیٛاہ سُہ اوسا یِہوٚے اکھ قربٲنی ہُنٛد سُنت، کِنہٕ تِمو کٔرۍ اسہِ دیٖنٕکۍ باقٕے احکامن ہٕنٛدِس بارس منٛز تہِ زٲنیاب، تَمِکۍ تفاصیٖل دِتِکھ، عملٲوِتھ ہووُکھ، بیٚیہِ تاکیٖد کوٚرُکھ پننٮ۪ن فرموٗداتن اندر؟ اس لیے اسلافن ہُنٛد تہٕ صالحیٖنن ہٕنٛز یُس یہِ تعمیٖل کٔرِتھ آز قربٲنی أسۍ کران چھِ، اتھ جذبس چھِ توسیعٕچ ضروٗرت، یہِ جذبس چھِ وسعت دِنٕچ، ایکسپینڈ کرنٕچ چھِ اتھ ضروٗرت، تاکہِ باقٕے معاملاتن منٛز تہِ آسو أسۍ سلفِ صالحیٖنن بالخصوٗص تہٕ عموٗمی پٲٹھۍ سارنٕے صالحیٖنن ہٕنٛدِس طریٖقہٕ کارس یہِ حظ عملی آبیٲری کران۔ اللہ تعالیٰ کٔرِن تِمن صالحیٖنن ہٕنٛدۍ درجات بُلند۔ امہِ پتہٕ زن بیٛاکھ نۄقطہٕ اتھ اندر یِوان چھُ، یُس اوٚتامتھ تہِ گُزریو ہنا، سُہ گوٚو التوسعۃ علی الاہل والعیال، یعنی عیالس پٮ۪ٹھ، اہلس پٮ۪ٹھ وسعت کرٕنۍ۔ چوٗنٛکہِ ییٚتنَس یُس زَن اَکھ اَہَم مسلہٕ اَسہِ سَمجھُن چھُ، الحمدللہ یاد پاوُن، سُہ چھِ أسۍ سٲری زانان۔ سُہ گوٚو یُس أمِس اِنسانَس اہل و عیال اللہ تعالیٰ ہَن دیُت، یہِ چھُ امانت۔ اَتھ حلالہٕ سۭتۍ پرؤرِش کَرٕنۍ، یہِ چھِ رۄبہٕ سٕنٛز عبادت۔ اَتھ پٮ۪ٹھ چھُ أمِس اجر و ثواب میلان، یہِ چھُ خٲر۔ رٕتٮ۪ن موقعن پٮ۪ٹھ اَتھ اندر وسعت کَرٕنۍ، یہِ چھُ سُنت۔ البتہ یہِ چیٖز چھِ تھاوُن یاد، نمبر 1، یِم زَن اَتھ پٮ۪ٹھ پانَے لوٗکو چھِ کٔرمٕتۍ۔ تۄہہِ کٔشیٖرِ منٛز چھُ اَسہِ رایج اَکھ، واریاہ لوٗکھ وٕچھوُکھ تُہۍ کۄکَر گَرٕ نِوان، عام یُس زَن لۄکچہِ لیولہِ پٮ۪ٹھ آسہِ۔ کیٛازِ حظ؟ آز حظ چھُ بوٚڑ دۄہ۔ آسہِ تۄہہِ وٕچھمُت؟ آز حظ چھُ بوٚڑ دۄہ، آز حظ گژھِ ماز ضروٗری آسُن۔ اگر أسۍ اَتھ بیسِکلی وٕچھو، یہِ آز چھُ بوٚڑ دۄہ، آز گژھِ ماز آسُن۔ یہِ اگر أسۍ بُنیٲدی طور اَتھ وٕچھو کہِ بٔڑِس دۄہَس پٮ۪ٹھ گوٚژھ ماز آسُن، یہِ چھُ صحیح۔ تِکیٛازِ قربٲنی ہٕنٛدٮ۪ن فوائدن تہٕ مقاصدن اندر چھِ علماء ونان کہِ اہل و عیالس پٮ۪ٹھ وسعت کرٕنۍ یِتھِس موقعس پٮ۪ٹھ۔ مگر وۄنۍ چھُ دوٚیِم سوال، یِم بٔڑۍ دۄہ تۄہہِ تہٕ مےٚ کٔرۍ کھڑا، امہِ پتہٕ ووٚن اَسہِ کہِ یِمن دۄہن پٮ۪ٹھ کرو أسۍ وسعت عیالس پٮ۪ٹھ۔ کیٛاہ تِم دۄہ دِتیا اَسہِ شریعت اسلامیہ؟ ییٚتنَس چھِ أسۍ یَتھ دۄہس پٮ۪ٹھ اہل و عیالس پٮ۪ٹھ وسعتٕچ کتھ کران، تِکیٛازِ یہِ ہیٚچھنٲوۍ أسۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ عیٖزن ہٕنٛدٮ۪ن دۄہن پٮ۪ٹھ کوٚر تِمو روزٕ تھاونس منع، تِکیٛازِ یہِ چھِ کھٮ۪ن چٮ۪نُک دۄہ۔ ایامِ تشریٖقن تہِ فرموکھ ایامُ اکلٍ و شُرب، تہِ یِم چھِ کھٮ۪ن چٮ۪نٕکۍ دۄہ، یعنی ہنا تتھ اندر وسعت کرنٕکۍ، ہنا۔ نہ کہِ یہِ کہِ یُتھُے عیٖد چھےٚ واتان، ہاسپٹلس اندر میڈیکل ٲسۍتن یا پیرامیڈیکل سٹاف، تِم چھِ دپان، اسہِ چھِ وۄنۍ، اللہ تعالیٰ کٔرِن وۄنۍ اسہِ رحم۔ تِکیٛازِ تِم چھِ دپان، لوٗکھ حظ چھِ وۄنۍ بالکل کیٛاہ اتھ بارس منٛز بے گنڈ گژھان۔ ییٚتٮ۪تھ کُلُوا واشربوا چھُ، تٔتنٕے چھُ برونٛٹھ کُن ترٛیٚیِم لفظ، ولا تسرفوا۔ تہٕ ولا تسرفوا گوٚو یِہوٚے کہِ انسانس گوٚژھ نہٕ صرف محض کھٮ۪نہٕ سۭتۍ، چٮ۪نہٕ سۭتۍ ڈاکٹرس پٮ۪ٹھ گژھُن، سُے گوٚو ولا تسرفوا۔ اللہ تعالیٰ کٔرِن سٲنِس حالس پٮ۪ٹھ رحم۔ اس لیے ییٚتہِ اسہِ تران چھُ فکرِ کہِ اہل و عیالٕچ یہِ پیروی چھےٚ عبادت، یہِ چھُ اجر و ثواب انشاءاللہ۔ تتہِ چھُ تران فکرِ یِمن مُقدس دۄہن پٮ۪ٹھ تتھ اندر وسعت کرٕنۍ، زیادٕ ثواب کہِ حصوٗلہٕ خٲطرٕ چھُ خٲر۔ سۭتۍ چھُ تران فکرِ کہِ یِم زن من گھڑت دۄہ فیبرِکیٹ کرنہٕ آے لوٗکن ہٕنٛدِ طرفہٕ، امہِ پتہٕ چھِ تِمن دۄہن پٮ۪ٹھ تِم سمجھان کہِ آز کرو أسۍ وسعت عیالس تہٕ اسہِ میلہِ زیادٕ ثواب۔ خدشہٕ چھُ، بلکہِ یقیٖن چھُ کہِ تِم گژھن بدعت کِس وبالس اندر مبتلا۔ اللہ تعالیٰ دِیِن اَسہِ تمام بدعاتو نِش نجات۔ بیٛاکھ اکھ فٲیدٕ تہٕ مقصد یُس اتھ اندر چھُ، سُہ گوٚو مُسلمان بٲیِس ہدیہٕ دیُن۔ یُس زن ہمسایس چھُ دِوان، یہِ رشتہٕ دارس چھُ دِوان، دوستس چھُ دِوان امہِ قۄربٲنی اندر۔ حدیث شریفس اندر چھُ آمُت تہادوا تحابوا، کہِ تُہۍ کٔرِو ہدیہٕ اکھ أکِس پیش، تۄہہِ بڑِ پانہٕ ؤنۍ محبت۔ وۄنۍ چھُ سوال نمبر 1 یہِ کہِ ہدیُک بُنیٲدی مطلب کیٛاہ چھُ؟ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ مُسلمانن ہُنٛد پانہٕ ؤنۍ ماے محبت بڑُن۔ اگر بہٕ تۄہہِ سوال کرٕ، پریکٹیکل لایفہِ منٛز کوٗتاہ چھُ باسان تۄہہِ سون یہِ قربان ماز اکھ أکِس سوزنس پٮ۪ٹھ چھُ محبت، ایٖمٲنی محبت بڑان؟ یہِ سوال چھُ تربیتی سوال، اتھ پٮ۪ٹھ چھِ اَسہِ سونٛچنٕچ ضروٗرت۔ نمبر 2، تِکیٛازِ تُہۍ وٕچھِو، ییٚلہِ یہِ قۄربٲنی ہُنٛد ماز پننہِ گرِ نٮ۪بر أسۍ بٲگرٕنۍ چھِ لگان، أسی چھِ تِم لوٗکھ یِم دپان چھِ، ییٚمِس صاحبس نہٕ کینٛہہ، یعنی یُس مےٚ گرس سۭتۍ چھُ، امہِ اُکنُے یُس گرٕ چھُ، تٔمۍ سٕے دیٖزیو۔ کیٛازِ؟ تِمو سوٗز مےٚ راتھ۔ گوٚو، أسۍ چھِ یہِ تبادلے یوت کران، ییٚلہِ کہِ زن اتھ بُنیادس پٮ۪ٹھ اوس نہٕ مےٚ نظر انداز کرُن ہُہ، ییٚمہِ ساتہٕ أسۍ ہمساین ہٕنٛدِ لسٹٕچ کتھ کران۔ ٹھیٖک چھُ، کُنہِ جایہِ چھِ گفٹس تبادل کرُن تہِ صحیح، مگر ییٚتنَس چھُ ہمسایگی ہٕنٛدِ اعتبار، ییٚتنَس چھِنہٕ أسۍ تبادل کہِ اعتبار کران، ییٚتنَس چھِ أسۍ ہمسایگی ہٕنٛدِ اعتبار آسان دِوان۔ اس لیے یہِ گوٚژھ نہٕ گژھُن۔ حتیٰ کہِ تُہۍ وٕچھوُکھ بعض لوٗکھ، تِم چھِ ہمساین تہٕ دوٗر رشتہٕ دارن دِوان، مگر پننِس بٲیِس چھِنہٕ پیشی کران۔ یَس سۭتۍ محبت بڑاونٕچ زیادٕ ضروٗرت ٲس۔ کینٛہہ وٕچھوُکھ تُہۍ تِم تہِ لوٗکھ یِم زن یہِ تحفہٕ تامَتھ چھِ رد کران، حالانکہ ہدیہٕ چھُنہٕ رد کرنہٕ یِوان دیٖنِ اسلامس منٛز، مگر قۄربٲنی ہُنٛد ماز تامَتھ تہِ چھِ رد کران تِم حسدس تہٕ عداوتس تہٕ بغضس منٛز۔ کپٲرۍ کِنٮ۪تھ چھُ یہِ تحفہٕ اَسہِ، یہِ ہدیہٕ اَسہِ اندر محبت کِس فروغس خٲطرٕ یہِ حظ یہِ بکار اَسہِ لگان؟ بیٛاکھ اکھ مسلہٕ چھُ سانہِ خٲطرٕ، کیٛاہ پوٗرٕ ؤریَس منٛز چھا صرف یہِ اکھ تحفہٕ، یہِ ماز کٔژ تام گرام سوزٕنۍ، کِنہٕ تحفہٕ چھُ امہِ علاوٕ تہِ، ہدیہٕ تہِ چھُ امہِ علاوٕ أکِس مُسلمانس آسان دیُن؟ اس لیے گوٚو امہِ اندرٕ گوٚژھ اَسہِ یاد پیوٚن کہِ اَسہِ چھُ اکھ سُنت اکھ مُسلمانس تحفہٕ دیُن، ہدیہٕ دیُن، بیٚیہِ سُہ تہِ ایکسچینج کرُن۔ یہِ گوٚژھ ٹوٗ وے ٹریفک آسُن، نہ کہِ وَن وے ٹریفک۔ تہٕ ییٚمہِ سۭتۍ انشاءاللہ بیٚیہِ گوٚژھ یہِ رۄبہٕ سٕنٛدِ رضا کاروبار خٲطرٕ نہٕ کینٛہہ، رۄبہٕ سٕنٛدِ رضا خٲطرٕ تہٕ محبت کہِ فروغ خٲطرٕ آسُن۔ اللہ تعالیٰ دِیہِ تتھ اندر ضروٗر اَسہِ تِمے انشاءاللہ فوائد یِم اللہ تعالیٰ ہن اتھ اندر تھٲوۍ۔ امہِ پتہٕ زن بیٛاکھ فٲیدٕ اتھ اندر چھُ، سُہ گوٚو احسان الفقراء، یعنی مسکیٖنن، محتاجن، تِمن سۭتۍ رُت سلوٗک کرُن۔ عام پٲٹھۍ چھِ أسۍ بوزان کہِ اتھ حظ گژھِ ترٛےٚ حصہٕ گژھٕنۍ، یِتھ پٲٹھۍ کینٛژھو اسلافو یہِ مستحب قرار دِژیو۔ ترٛےٚ حصو سۭتۍ چھُنہٕ تِہُنٛد مُراد، واللہ اعلم، یہِ کہِ یِم گٔژھۍ برابر 30 یہِ حظ کِلوٗ 10-10 کِلوَن منٛز تقسیٖم کرُن۔ تِہُنٛد چھُ مطلب، یہِ گوٚژھ ترٛٮ۪ن مدن منٛز گژھُن۔ اتھ اندر یُس زن اکھ اہم ضروٗری مسلہٕ چھُ، سُہ گوٚو غریٖبن، مسکیٖنن، محتاجن تام تہِ گوٚژھ کم از کم یہِ انسان واتناوُن، بیٚیہِ اکھ خاطر خواہ مقدار واتناوُن۔ مگر أسۍ چھِ وٕچھان کہِ یہِ چیٖز چھُ عنقا، یہِ چیٖز چھُ نایاب سانہِ قۄربٲنی اندر۔ أسۍ چھِ امہِ دۄہ تہِ بعضے دروازس پٮ۪ٹھ آمتِس یقیٖنی مسکیٖنس ونان، "آز تہِ تھاو معاف"، حالانکہ کم از کم ہٮ۪کو أسۍ تٔمِس یہِ ماز پیٖس دِتھ۔ واریاہ چھِ دپان، یِم حظ چھِ پتہٕ اتھ کران کاروبار یا وغیرہ دٔلیٖل ونان۔ اگر تِم تتھ، گۄڈٕ ؤنِو تُہۍ کوٗتاہ، کتھ چھِ تِم کاروبار کران، پتہٕ کۭتیاہ کرور چھِ تِمن یِوان۔ پتہٕ اگر تِم پٔزۍ پٲٹھۍ آسوٗدٕ حال بنے، انشاءاللہ سُہ تہِ چھُنہٕ غلط کینٛہہ، اکھ مُسلمان بنیو آسوٗدٕ حال۔ اس لیے یِمو خیالو اندرٕ نیٖرِتھ گٔژھۍ أسۍ۔ بیٚیہِ یُس زن اکھ اہم چیٖز چھُ، یُس بہٕ عرض کران چھُس اتھ منٛز تربیتی مسلہٕ، سُہ گوٚو، وۄنۍ دیُت اَسہِ آز أمِس غریٖبس یہِ حظ 50 گرام یا 20 گرام یہِ ماز پھوٚل۔ سوال چھُ، غریٖبن، مسکیٖنن، محتاجن ہٕنٛزِ آبیٲری ہُنٛد یُس زن اسلامک پروگرام چھُ، سُہ کوٚرا اَسہِ کمپلیٖٹ اَمی سۭتۍ؟ کیٛاہ زکوٰۃ تہِ گٔیا اَسہِ معاف؟ یِتھ پٲٹھۍ تُہۍ واریاہ لوٗکھ وٕچھِو، زکوٰتس مکمل منکر، قربان کٹھ چھُ سُہ 3 رٮ۪تھ برونٛٹھ تھاوان ہٮ۪تھ۔ سُنت پالان، مگر فرضس اند ہٮ۪تھ آسان انکار، عملی طور انکار۔ بعض لوٗکھ آسان زبٲنی طور تہِ انکار۔ اس لیے یہِ چھُ اَسہِ سِمبالِک اکھ تربیت سانہِ، علامتی تربیت، یعنی سُہ گوٚو، اَسہِ چھُ یاد یِوان پاونہٕ یِم مسکیٖن، محتاج، تِہِنٛدۍ حقوٗق یِم زَن سٲنِس مالَس منٛز چھِ، تِم کٔرِو یاد۔ تَمیُک سالانہٕ پرٛٮ۪کٹِکَل چھُ تَمیُک یادُک یہِ قۄربٲنی آسان۔ اللہ تعالیٰ کٔرِن یِم اُمت کٮ۪ن یِم زَن پریشان حال چھِ، تِمَن کٔرِن اللہ تعالیٰ پَنٕنۍ دستگیٖری۔ آخری نقطہٕ یُس اَتھ بارَس اندر عرض کَرُن چھُ، سُہ گوٚو مشارکۃ الحجاج فی التقرب الی اللہ تعالیٰ۔ واریاہ عبادات چھِ تِم یِم حجاج بیت اللہ، اللہ تعالیٰ، یِم اللہ تعالیٰ ہن یتھ ؤریس اندر تتھ سفرِ محمودس پٮ۪ٹھ بُلٲوۍ، اللہ تعالیٰ بنٲوِن تِہُنٛد حج حج مبرور۔ بیٚیہِ کٔرِن اللہ تعالیٰ تِہنٛدٮ۪ن نیک دُعان اجابت، بیٚیہِ کٔرِن اللہ تعالیٰ تِمن دُعان ہٕنٛدِس خیرس اندر اسہِ تہِ اُمیدوار۔ یُس زن تِمن چھِ واریاہ تِم کامہِ یِمن اللہ تعالیٰ ہن أسۍ تہِ شٲمِل کٔرۍ، یِم زن گرن اندر چھِ ہیٚکۍ نہٕ وٲتِتھ۔ تِمن اندر یُس تِمن اکھ عبادت یۄس تِم انجام دِوان، سُہ چھُ ہدی، یُس زن تِم جانور ذبح چھِ کران یا کرناوان مِناہس منٛز۔ تتھٕے مقابل یا تتھٕے موازنس اندر تھوٚو اللہ تعالیٰ ہن سانہِ خٲطرٕ یہِ قۄربٲنی ہُنٛد جانور۔ گوٚو، اسہِ دِژ اللہ تعالیٰ ہن امہِ ذٔریعہٕ اکھ آش اکھ، اکھ اُمید اکھ، کہِ تُہۍ چھِو نہٕ محروٗم اجر و ثوابہٕ نِش، تُہۍ چھِو نہٕ تمہِ خٲرٕ نِش پتھ یُس اللہ تعالیٰ ہن تِمن عازمینِ حجن عطا کوٚر۔ اس لیے یہِ چھےٚ ییٚتٮ۪تھ اللہ تعالیٰ سٕنٛز شُکر گُزٲری تہِ کرٕنۍ، بیٚیہِ حج بیت اللہ یاد تہِ پاوُن، بیٚیہِ یاد پاوُن تِم اللہ تعالیٰ سٕنٛدۍ مقبوٗل بندٕ یِمن اللہ تعالیٰ ہن ناد دیُت، تہٕ یہِ تھاوُن اُمید انشاءاللہ، یِتھ پٲٹھۍ تِم رۄبن امہِ توفیٖقہٕ سۭتۍ نوٲزۍ، پتہٕ چھِ اُمید کہِ اللہ تعالیٰ کرِ تِمن عرفس پٮ۪ٹھ مغفرت، یتھ پٮ۪ٹھ سُہ سارنٕے کھۄتہٕ زیادٕ لوٗکن چھُ مغفرت کران۔ تہٕ تٔتھۍ سۭتۍ تھاوٕنۍ یہِ تہِ اُمید کہِ ییٚلہِ أسۍ اللہ تعالیٰ ہن کینٛژھن واریاہن احکامن منٛز تِمن سۭتۍ رلٲوۍ، اللہ تعالیٰ رلاوِ اسہِ تہِ پننہِ فضل و کرمہٕ سۭتۍ اتھ مغفرتہٕ کِس سعادتس اندر اسہِ تہِ تِمن سۭتۍ۔ رۄبہ، منٛگان چھِ یتھ جماعتس تہِ کر مغفرت، اسہِ سارنٕے کر مغفرت۔ یِم ٲسۍ کینٛہہ تِم مختصر تربیتی احکام یِم زن قربٲنی سۭتۍ وابستہٕ چھِ، مگر اگر أسۍ وسیع پیمانس پٮ۪ٹھ یِمن سنو، یِم چھِ سانہِ خٲطرٕ واریاہ نصیحت یِمن اندر۔ اس لیے بیٚیہِ اگر أسۍ پتہٕ تِمن نصیحتن پننِس پانس پٮ۪ٹھ، پننہِ عملی زندگی اندر اننٕچ کوٗشش کرو، انشاءاللہ أسۍ لبو واریاہ بہار، أسۍ لبو واریاہ ایمٲنی دیٖنی فوائد۔ تہٕ اللہ تعالیٰ ہس کُن کرو دعا، رۄبہ اسہِ دِ حقیٖقی معنن منٛز یہِ قربٲنی ہُنٛد سُنت ادا کرنُک توفیٖق۔ بیٚیہِ کر رۄبہ تمام مُسلمانن ہٕنٛز یہِ قربٲنی قبوٗل۔ بیٚیہِ دِ رۄبہ اسہِ تِمن سارنٕے قربٲنین ہُنٛد توفیٖق، یِمن ہُنٛد ژٕ اسہِ نِش ایٖمٲنی زندگی اندر اسہِ نِش تقاضہٕ کران چھُکھ۔ بیٚیہِ کر رۄبہ اسہِ سارنٕے ہٕنٛدۍ یِم صالحات قبوٗل۔ رۄبہ اسہِ سارنٕے ہُنٛد سمُن کر قبوٗل، اسہِ سارنٕے ہُنٛد یہِ بوزُن کر قبوٗل، یہِ پرُن کر قبوٗل۔ پتہٕ دِ بوٗزِتھ رُت عملاونُک توفیٖق۔ وصلی اللہ وسلم وبارک علی عبدہ و نبینا محمد۔ کینٛہہ لوٗکھ چھِ سوال کران، کینٛہہ خطیٖب چھِ وَنان، اگر ہسا پُج آسہِ بے نمٲز، وعلی آلہ وصحابتہ اجمعین۔ اگر یہِ پانہٕ نمٲز آسہِ صاحب، پُج آسہِ بے نمٲز، أمِس نسا گژھِ نہٕ ذبح کرُن اَنُن کینٛہہ، کیٛازِ سوال چھِ کران واریاہ، اَتھ کٔرۍزیو تھوڑا وضاحت۔ اصل، بہٕ اوسُن سمجھان عبدالماجد صٲب عالم، مگر تۄہہِ کِژھ حرکت کٔروٕ یہِ کہِ تُہۍ چھِو مےٚ سوال پرٛژھان میٲنِس اُستاد سٕنٛزِ موجوٗدگی منٛز؟ اس لیے بہٕ کرٕ یِہوٚے التماس، یُس یِم سوال یا کانٛہہ مسلہٕ آسہِ، انشاءاللہ اُستاد محترم چھِ ییٚتہِ نَسَن موجوٗد، انشاءاللہ سُہ یی یِمن کُنَتھ کرنہٕ، یِم کرن تَتھ وضاحت۔ اللہ تعالیٰ کٔرِن یِہنٛدِس علمس، یِہنٛدِ عملہِ، یِہنٛدِس اخلاصس اندر تہِ برکت۔ بیٚیہِ کٔرِن اللہ تعالیٰ یِمن تہِ، یِہنٛدِس اہل و عیالس تہِ پنٕنۍ حفاظت۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔